من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن ولا تموتن إلا يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي ربي يسر ولا تؤسر وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح اللهم انصرنا فإنك خير الناصرين اللهم انصرنا فإنك خير الناصرين اللهم اشفنا فإنك خير الشافين اللهم افتح لنا فإنك خير الفاتحين اللهم ارحمنا ولا تسلط علينا من لا يرحمنا اللهم اعتق ركابنا وركابائنا وأمهاتنا وإخواننا من النار يا مقلب القلوب ثبت قلبنا على دينه اللهم إني أسألك رزقا طيبا وعلما نافعا وعملا متقبلا ورزقا واسعا رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربياني صغيرا اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين نگاہ بلند جاں پرسوز سخن دل نواز یہی ہے رخت سفر میرے کارواں کے لیے تمام قسم کی حمد و ثنا حمد و تعریف اللہ تعالیٰ کن سزاوار
بیش بها درود و سلام درود و عظمت بر ذات مقدس محمد عربی صلی اللہ علیہ وسلم کن حمد و ثنا تو درود سلام پت اللہ تعالی سن چھ فضل تو احسان فضل تو کرم فضل و منت شامل حال کہ تم رب کائنات دتاز تھنس یت مسجد پاکس اندر بے اک پھر جمع کس توفیق یہ رب سند احسان تو رب سند فضل کہ عزتن از تھنس جمع گھن توفیق اور اس ازک موضوع یت پہلو چونکہ میں بنایا موضوع آز کر بالکل واضح اخ پوائنٹ اخ مگر چونکہ سنیرو سہ پی پن موضوع بدلا میں حالات وچ میں واقعات وچ میں پیو پن موضوع چینج کر تم موجود سوچ میں کہ یت بنا زپاٹ اکس پارٹس من کر بیان تم چیز میں ڈسکس اس کر تم گئی غلط فہمی کی زن غلط العام یت ون کی سان امتس مسنس یت امت مسلمہ اندر یہ زن غلط فہمی تم کرو دور میں بیاکھ اخ سنیرو اس بیاکھ پارٹ اس خطرہ سب حضرت عائشہ صدیقہ سن میریج کت پہ ہکو جسٹیفائی کر ہاؤ کین وی جسٹیفائی دی میریج آف حضرت عائشہ رضی اللہ تعالیٰ عنہ چونکہ یہ امت محمد صلی اللہ علیہ وسلم یہ دین ابراہیمی پہ آمت اور ات سم سات کشمیر اندر اسلام پرچم لہرو یم سات اسلام گو انٹروڈیوس کشمیر اندر چونکہ اس بروہ کال پہ برہمن زد اس برہمن طبقہ ست تعلق تاون ہندو طبقہ ست تعلق تاون تم سی گئی کم تم سی گو سنس زن یت معاشرس اندر زن سنس اسلام اندر تم پت پہ ٹریڈیشن چلان تم ٹریڈیشن رود یت اسلام تم ہک نہ اس چینج کرت کی وقت سے تم ہک نہ اس چینج کرت کی دو کھ دو البتہ گسن چھ وے کوشش تم گسن دو کھ دو چینج گسن مگر اخ فیکٹ اخ چھ یہ یہ سن غلطی چھ یہ سن غلط عام فہم چھ یہ سن امت اس اندر عام غلطی چھ یہ سن اس غلطی سمجھن چھ کی سچ اہل حدیث اندر تے سچ بریلوی اندر تے دیو بندن اندر تے یس تے مکتب فکر چھ تم اندر چھ غلط فہم یم غلط فہمی کت پہ گھن عوامس اندر ات پت کن ریزن اخن سو گو ٹریڈیشن ٹریڈیشنل اس زن اخ ویلو آن ٹریڈیشنل زن کلچر آن تمہ تھرو یہ ٹریڈیشن تھرو یم زن غلطی زن پتم ٹریڈیشن سون تم مزن یہ پیوتا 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 اس نس ترت ہکان مثال کرو تھی بہ بیان یا اخ غلط اخ امپیکٹ آمت بروہ کال پہ ترا زن پتہ اس چینج ہکان گھت مثال اخ کر تھی بروہ کن بیان سہ گو یہ کشمیر اندر اخ غلط اخ غلط واریہ کنسپٹ ہے ناگ گاڑ ہسا وچن جائز کھین حرام یہ غلط اخ کنسپٹ اخ عوامس اندر یہ غلط الفہم یت زن ون غلط العام یت زن ون لوکن اندر کہ ہے ناگ گاڑ وچن جائز تو کھین حرام یہ اخ لکن اندر غلط فہم جبکہ پریت کان چیز پریت کان چیز اس زن آبس اندر آس آب ہور آس کھچن کی زن ایکویٹک لائف اس ونان سہ جائز دتمت قرار جناب محمد عربی صلی اللہ علیہ وسلم ات پت کن کیا ریزن یہ کیا عوامس اندر عام گمت ہے ناگ گاڑ وچن جائز کھین حرام ات پت کن تو لاجک ات پت کن ہسٹری واریہ ٹریڈیشن الگ الگ ہسٹورین الگ الگ کت ون مگر یہ زن رنوڈ ہسٹورین ظریف احمد ظریف صاحب تمو تہ پن کتاب اندر ونمت ات متعلق دپان کی ون ناگ گاڑ وچن جائز کھین حرام ات پت کن ریزن اخ سہ گو یہ برہمن زد سس ہندو کلچر اخ روایت اس ہندو کلچرس من روزان اور ہم نے ہندوازم کا جو کلچر ہے وہ اپنے آپ میں اپنایا تم اخ دیو اخ تم بھگوان اس ون پیری دیوا یا ونس ناگا دیوا امس ون پیری دیوا تس ون زن ام سند مندر سہ آمت ادم پورس اندر ام سند مندر اخ اور این سی ناوس پہ گاڑ آمت سند ون کہ ناگ گاڑ حرام اوے موجود رود اس کنٹینیو اس چالو یہ مسلمان کوشرین مسلمان رود کنٹینیو کنٹینیو رود ٹریڈیشن ہے اس نسا کھمو ناگ گاڑ کی تکیاز ہم چھ حرام جبکہ اسلام میں نہیں تھا ہم پتن ظریف احمد ظریف لیکن بیا خط کنسپٹ اس دن راجہ ہری سنگھ یہ زن راجا ہری سنگھ کشمیرس اندر کرن حکومت امس اس مول راجا امر سنگھ راجا امر سنگھ گزرو یلی مود
امہ پتہ گو یہ پنڈت اس دس بہ کیا کر ام سند یہ زن یہ روح اس کو شانتی دینے کے لیے مجھے کیا کرنا پڑے گا امس ون پنڈتن پانس ون پہ اگور پنڈتن دس مے چون اس مول ام سند روح زاو ام سند روح گو امر بلکہ سہ ثاو اکس گاڑ اس زن ناگ گاڑ این سی وقت من ثاو ناگ گاڑ یس زن این سی جسم من ثاو روح راجا امر سنگن امی سات نیو فیصلہ کرت راجا ہری سنگن دپن یم تہ ناگ گاڑ کھین چھ جائز ناگ گاڑن پہ آئے بین لگا یوتہ رود خوف یوتہ رود خوف ون تپن مسلمان ناگ گاڑ وچن جائز کھین حرام یہ غلط ٹریڈیشن اس پکن ون مسلمان اندر یہ غلط اخ ٹریڈیشن اتھے پاٹھ ٹریڈیشنل اخ چیز سہ گا اس من ٹرانسفر مگر اس لگان پکن اس تک مز مگن اس لگان پتہ تک ٹائم باؤنڈس پہ ڈپینڈ کر پتہن ٹائم گوت ٹائم گوت اس پی لگان یہ حدیث یہ قرآن کن یہ ٹریڈیشن مثال کرو بہ بیان بیس زن تھی وچان حضرت موسیٰ علیہ الصلاۃ والسلام سن دلیل پڑھان یہ تم سن واقع پڑھان اتنی ون مفسر تو لکھن کتابن من غلط العام مفسرن تس مسلمان تبان حضرت موسیٰ علیہ الصلاۃ والسلام بروہ کن تھو ٹنگل یہ ون دپان یل فرعونس ون دس ہے ہو سکتا ہے یہ زن اس سہ زن ٹھے ماری فرعونن دون بہ کت پہ کر چیک یل چیک نیو دپان ہے اس تھو اتن لال جواہرات بیہ تھو سرف بیہ تھو کیا شت ون ٹنگل حضرت موسیٰ علیہ الصلاۃ والسلام ہچاو لال جواہرات کن ات نیون جبرائیل علیہ الصلاۃ والسلام آو ام نیو امس ٹنگلس کن ٹنگل یل تل تو ام نیو اس یہ بالکل غلط اخ ٹریڈیشن یہ بالکل جھوٹ بولا جا رہا ہے حضرت موسیٰ علیہ الصلاۃ والسلام سے اور ام برعکس ام باوجود بے غلط فہمی سہ گو یہ ہے حضرت موسیٰ علیہ الصلاۃ والسلام یل ٹنگل اسس پہ ترو ام پتن گو امس پھر بہان اس یہ استغفر اللہ یہ زن خدا سن پیغمبر آسن سہ نند بون حضرت موسیٰ اس پھر کی جھوٹ بولا جا رہا ہے حضرت موسیٰ سب سے کئی پرابلم البت تم مونگ ربس ربش ریلی صدری بہان اس یہ سہ عوامس ہکان فکر تارت کی سہ عوامس بروہ کن لیکچر دت ہکان کی تم سن بوئے اس ہکان لیکچر حضرت موسیٰ اس سٹیشس مز نیون سہ کنٹرول ہکان کرت کی زمس نی سٹیجی پھٹرائی بہان اس یہ تم ون مے دیو پن بوئے مدتس کن جائے ثابت قرآن حدیثس مز کہ ہے حضرت موسیٰ ان تل ٹنگل گوڈ اس یہ سائنٹیفکلی رانگ یل دماغ سان سوچو یل بچن ٹنگل تل اتس کیا گھر اتھی چھن پتھر اس یل کنڈل کل لگان ات کل کل لگان ات اس دنن دون بلکہ ات ون ریفلیکس ایکشن مائنڈس تان سوری یل اس کن کن توت چھ لگان مائنڈ چھ پانے دنن ات چان دنن چھ ضرورت کی مائنڈ چھ پانے ات کلن تھود اور ات ون ریفلیکس ایکشن یہ پنس پانس تا آسن کی مائنڈس تا آس یہ ون سائنس دپن ہے حضرت موسیٰ اتا اچھا لوگمت ٹنگلس کن سہ گھر تتھی ات یہ غلط فہمی ات ون اسرائیلی روایات بیشتر اسرائیلی روایت اس اندر گمت ٹرانسفر اس کنسپٹس مزے خبر یہ ماشاء غلط سوچ اس کنسپٹس مز مفسرو تہ أنمت قرآن مز مفسرو تہ أنمت واقعات کتابن مز أنمت واقعات بیشتر واقعات أنمت یم زن بالکل جھوٹ پہ مبنی کوئی حقیقت نہیں ہے ان باتوں ان کہیں حقیقت اتھے پاس مسلمان مز قشر اندر خاص کر گمت تم غلط فہمی یم زن اس باسان صحیح کر باجس اس باسان اس ثواب کی نیت کر مگر اس سے کوئی ثواب ملنے والا نہیں ہے اس کے اسلام کے ساتھ کوئی واسطہ نہیں ہے مثال کے طور پہ میں آپ کو بتاؤں گا زن گس اخ غلط اخ کنسپٹ سہ گو یہ ہے اس نسا ہیکو راہ کو ڈیت کی یہ غلط اخ کنسپٹ ہے رات کی شام پت کن ہیکو نا ڈیت کیا سا ام سی غربت کیا سا ام سی غربت ات پت کن لاجک سن بزرگ کیس رات ڈون کی رات کی ڈون کی تاز تم وقت اس نی قسم لائٹ ہند انتظام آ تمو سوچان اس دمو آئیں گے ڈون پھش چونگ آسان زلت ٹرین یہ بہت تمہن پتہ چونگ آسان زلت پہ تم ڈون پھش دین اگر ات من سن پھٹا اس یا قیمتی چیزا اس یا ڈاکومینٹا اس تھی زن قیمت آس ویلو آس پہ بنے کی دپان اگر آئیں گے ڈون پھش دوں خبر یہ آس نبر اوے موجود اسمو بنوت یہ ٹریڈیشن اس ہسا دمو رات کی ڈون پھش
آج ونکس لائٹنگ سسٹم بی کیا ضرورت رات کی ڈون پھج دن ات من تیوت رات کی ڈون پھج دن حالانکہ اسلام میں اس کی کوئی ممانت کہیں ممانت اسلام کرم کی دمو نا رات کی ڈون ام پتن بیا پوائنٹ سو گو یہ کہ یہ زن اس با کا غلط کنسپٹ ہے ہے اس نہ سا ہیکو کھچ مچ کنگے سے تن کنگو ویل کی ٹوٹے ہوئے کنگے سے کنگا کرنا یہ ہم منع سمجھتے ہیں اس کو ہم حرام سمجھتے ہیں جبکہ رسول اللہ صلی اللہ علیہ وسلم نے چھن پن نے کس میں کہ دیس ہے کیا سا جے ایم سی دیو غربت ایم سی کے سو گھر اس پریشانی رسول اللہ صلی اللہ علیہ وسلم نے چھن کوئی نے کس میں کہ دیس ہے ثابت نہ کام مفسرن ان مت کن جائے کہیں پہ نہیں کن حدیث اس موشن کن قرآن اس ہے کہو پھچمی چھ کانگو اسی تک پیرت کیا سے کنن کانگو پھچمی تک کانگو سے تک ہے اس کانگو کرت رسول اللہ صلی اللہ علیہ وسلم فرمو مس جنس اللہ تعالیٰ دیت متاجی شو زینت کیا جی مسن مس آئیسی میں پوٹن سوچ بچار آسن پریشان دمن مس ایسن ہنگرن ہنگرن مکلیو مس ای تال چھ دادن دوہ سیتی ڈالس مزن رسول اللہ فرمو دبک یہ مسن مس آئیسی مد اللہ تعالیٰ مس چھ جس میں زینت آت کریو عزت آت کریو کانگو آپ کی مرضی ہے چھ پھٹ مد کانگو ایسی نہیں کیا ایسی نہیں آپ کی مرضی اچھنا کہیں انتشنی اسلام سندر منا اس میں کوئی حرج نہیں ہے ام پتن چھ بیا کا غلط فہمی سو گو یہ اگر کان دند سے نام چاپن چھ اگر کان دند سے نام چٹن چھ اے یاسا جی گونا ایم سی جی غربت اسلام میں اس کی کہیں ممانی اسلام چھن کوئی نکس مش ممانی اس کرمس ات معاملہ سندر ہے دند سے چٹو نام کیا البت اسلام چھ سائنٹیفک دین البت اسلام چھ صفائی پسند دین اگر چھ نمن مز مل چھ اگر چھ خدشات چھ چوس ہوئی تھی دائیں لونن چوس تھل رون یا بے کان چیز کرن کام کرن مزور کرن ام پتن چھ نمن مز مل پت بیم پت دندو سے نام تلنے بے حق بیمار پہ میں چھ خاطر بے حق بیمار پہ اسلام چھ ہائیجینک دین اسلام چھ دپن سچیز مکرو یم سے چن چھ نقصان واتی مگر اسلام چھ نم دند سے تلن ممانیت کرمس کوئی ممانیت نہیں البتہ مسلمان گھ احتیاط تھا بہت بیمار کن کی دندو سے تل نم باقی اس میں کوئی حرج نہیں ہے اس میں کوئی ممانیت نہیں ہے پتن چھ بیاکھ اکھ پوائنٹ یہ زن اہم تو مسل سہ گو یہ کھانا نفر غسل خانس من باتھ رومس من نبر کن چھ کھا کر آلو ماجی دس کھیک بینی دس کھیک بدل کن دس کھیک ہے مسافر آ نبر کن یا بی کھا چیزا ہو ٹاٹی سا کورن دود یا بی کھا چیزا یہ نفر پیوان خاموش نوٹ کتھ کر کیا بہت باسم رسول باتھ رومس من کھا کر جائز غلط اچھا غلط تعویل کرمت اتھ حدیثس کہیں پہ ثابت نہیں ہے کہ رسول اللہ صلی اللہ علیہ وسلم فرمو کہ اخ شخص آئے باتھ روم پت کریے یہ کرنے کات کی دراصل چھ حدیث یت پڑ اچھا غلط تعویل کر رسول اللہ صلی اللہ علیہ وسلم فرمو تم ساتھ نہ چھ اسن اوپن باتھ روم سسٹم اوپن حمام ہے اسن رسول اللہ صلی اللہ علیہ وسلم فرمو ایکس اخ مو اسو شرم گاہ ہاون پت مو اسو کات کرن کی زو مسلمان اگر وریان آسن اجازت چھن یہ کوٹے بھی وریان کس اجازت بیون اور اے حدیث اس پر فرمو رسول صلی اللہ علیہ وسلم تو بھیل باتھ روم ز شخص آسن یہ کوٹ یعنی کہ تمن دون اوپن پبلک باتھ روم یت چھ آسن تم پبلک باتھ روم یتن زن آسن تم بنائیت خان پتہ بیون ایم سائیڈ آسن پر پیشاب کرنے ایم سائیڈ بیا ایم سائیڈ بیا اتن چھ کرمت منا رسول اللہ صلی اللہ علیہ وسلم پانوے کتھ کرنس البتہ اگر چھ موئی شے نفس کن آلو کرن تو چھ باتھ رومس من یا بے کا نفر آو ایم دس نبر کن کرکھے چوا اس میں کوئی حرج نہیں ہے آپ بات کر سکتے ہیں کوئی حرج نفس کوئی ممانعت نہیں ہے جس چھ ممانعت کرن چھ اس کو بولا ہمیں دلیل چاہیے ایم دس عزیز دلیل قل ہات برہانکم ان کنتم صادقین چل دے دلیل اخر حدیث یہ زن یہ وانن چھ تمیز دبیو عزیز دیو دلیل یہ غلط فہمی اخ مسلمان مز اتھے پاٹ بی غلط فہمی اخ یہ زن واریہن مسلمان واریہن مسلمان بلکہ اس حرام سمجھمت سو گو یہ ہے ہم دانت سے روٹی نہیں کاٹ سکتے ہے دانت سے ہکو نہ ڈائریکٹ روڈ چوٹ چٹ کے غلط فہمی ہے مسلمانوں نے پتہ نہیں کس پاگل نے یہ بات کہی ہوئی ہے خبر کے باورن ہوئی مجھے کہا مسلمان انترون شوش ہے مسلمان ہے کہ دندوں سے چوٹ چٹت کے میں ہوں تو خدا رہا یہ آج سے چٹن سکت گا سن سچ پہ ہوں دندوں سے چاپ ہوئی آج مجھے کوسک شیخ آشم اللہ کی مسوطر ترون سوال دبیس ہے یہ دھر سے انڈیا سندر آج کنسپٹ آگ اس ناکشن دانت سے دندوں سے چھنے چوٹ چٹن کے اشباسن اسی مکرو کیا اس بھون چکھاون دندوں سے یہ دے پوئیٹ
شیخ عاصم الحکیم مزاحیہ جواب دون یور دپان تیل ہون ہون شاہ ما شاہ تیل ہون ہون شاہ ہون سانس لیتا ہے آکسیجن لیتا ہے تم بھی مت لو پھر ہون سسوت ہون کھانا دندوں سے ڈائریکٹ تیل مت کھا یہ کہیں پہ ممانعت نہیں ہے اس کی کوئی نجائش ہے ممانعت کہ دندوں سے گھسو چوٹ چار اس سے وانن تم دب دلیل دی اس سے رکائی تم دب دلیل دی کہیں پہ کوئی دلیل نہیں ہے قیامت کی صبح تھا ایک میں دلیل کہیں پہ اس کی کوئی دلیل نہیں ہے کوئی ممانعت نہیں ہے کہ دندوں سے ہتو نہیں چھٹ آخر چل ات سٹان سہ دندن تلے گا یل ات سٹ چوٹ سہ دندن تلے واتن دندو ستی پہ صاف دن اس کی کہیں ممانعت نہیں یہ عقل حیران کرن وول دور گا پریشان دپان یہ مسلمانوں کیا ٹریڈیشن لوگ یہ کیا قصہ بیاہ اخ مسلس اہم مسل مے بوز یور تہن کر دپان ہے شام گنڈ تو روہن زال روہن پز گنڈ پز گھس شام زال کی ام سو غربت گرس مے ورنو خدا را یہ کیا انصافا رات کیوں زالو دہل زالو ام سو کس فرقہ پہ ام سو کیا جنات ہی نا ام سو دینا جنات ام سو کیا جنات چلن مے ورنو خدا را یہ کیا انصافا چھ گنڈ پس مزل رات کیوں یہ مزل رات کیوں ہم مزل رات کیوں یہ کہیں پہ ثابت نہیں ہے دبن ام سو دیو قربا ام سو دیو قربا دندو سے چوٹ چٹیں یا یہ زن ون یہ گنڈ پوز روہن پوز زال کالچن ام سی یو غربت تیل گھا مان انداز گھا تیل امریکہ آن ساری کھت بوڑ غریب تیل گھا امریکہ آن ساری کھت بوڑ غریب یم چیز مانن تم سوزم روپیہ خدایا تم سوزم وفور پوز خدایا پریت کن معاملس من برو سائنس کس معاملس من برو ٹیکنالوجی ہندس معاملس من برو پوس ہندس معاملس من برو انٹلیکچولی برو ڈاکٹری فیلڈس من برو سو دب مسلمان لوگ گنڈ پس من زلی کی دند سے کھیو چوٹ اس لگی اس بات پر یہ کوئی انصاف کی بات ہے یہ انصاف اس کا دراصل چاک پرابلم آخ سکو یہ اسے نے فور جی مفتی دیتو اچھا واریا زیادہ پرابلم یہ زیادہ پرابلمٹک تک یہ لوگ لیم مین ان پڑھ انسان ان پڑھ ونو دینی لحاظ ام تو لوگ فیس بک چلا فیس بکس پہ حضرت علی نے فرمایا اکثر یہ تو حدیث یس ون پہ کن لکھت حضرت علی نے فرمایا فلانی چیز فستانی ہے کسی کا دل نہ دکھاؤ وہ مت کرو یہ مت کرو حضرت علی نے فرمایا خدا را یہ شیعہ کرن پروپگنڈا یا ایسے ہی کوئی بندہ اٹھتا ہے لیکن حضرت علی نے فرمایا دپن اوا یم مانن پان اگر بہ ون یتن کا پٹری شار یہ زن آج علم لوگم فیس بکس پہ وچان علم نیران پتہ ون پٹری شار انسٹاگرام شار ٹک ٹاک شار بے ون ون پتہ ون علامہ اقبال چون کہاں پہ لکھا ہے علامہ اقبال خدا را کریو انصاف علامہ اقبال شار الگ ٹک ٹاک شار گئے الگ ٹک ٹاک شار کھڑو باہر علامہ اقبال ٹریڈیشن اچھی غلط فہمی اخ یہ تھی فیس بکس پہ وچان یہ تھی انسٹاگرام پہ وچان یا بدل کن جائے وچان ہر بات صحیح نہیں ہوتی پریت کان چیز صحیح آسان کی گوڑ وقت تحقیق کران اس تھی پن عالم آس وائے تمہیں سوچ دیکھا صحیح ون غلط شیئر مہ کرو ہنک منگ کی حضرت علی نے فرمایا میں سوزا رات اخ دپان حضرت علی نے فرمایا کسی کے دل میں محبت پیدا کر کے پھر اس کو دھوکہ دینا قیامت کے دن اللہ تعالیٰ کیا کرے گا خدا را میں ہوتی انصاف یہ کہتے فرمو حضرت علی جھوٹ ہے حضرت علی پہ جھوٹ باندھا جا رہا ہے رسول اللہ پہ جھوٹ باندھا جا رہا ہے اس کی کوئی حقیقت نہیں ہے کوئی حقیقت نہیں ہے کوئی حقیقت ہے نا خدا را کریو انصاف فیس بک چلو احتیاط سان انسٹاگرام چلو احتیاط سان ہر کوئی بات شیئر کرنے کے لیے نہیں ہوتی ہے ام پتن چھ بیاہ کا کنسپٹ زن مسلمان نظر چھ سو گو یزن پھٹمتس بانس مز کھی پھٹمتس پیالس مز چے یزن روم اس روم یہ پیالس اس پھٹمت اس کھنڈ اس مز بس ام سے چھ بس خدا را انصاف کیجے کہاں پہ لکھا ہوا کہیں پہ لکھا نہیں ہے کوئی نجائش نہ لکھی تھی صحابہ آئی غریب ایس تمہیں نہیں بان ایس کوئی تمہیں پان پترن پیٹ کھاوان ایس تمہیں بادل کن چیز ایس پیٹ تمہیں کہت کوئی قصہ پھٹمتن بانن مز نہ کھیو کی ہوت مز نہ کھیو کی یت مز نہ کھیو کی یہ کہیں پہ ثابت ہی نہیں ہے بلکہ حدیث حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ فرماون سنوئے موج دبن بغیس ایک دو میوش حضرت ام سلمہ سنجز گارس من رسول اللہ صلی اللہ علیہ وسلم ایت وش پہ کیا صحابی کھوان ایت ناٹ بلا ہوسا کنک ہوسا کیا ہوسا بانن مز کھوان رسول اللہ سلم بڑ خوش پوش من کھوانا من دبن میں خوش شرارت میں تشکوئی تو لائم حضرت ام سلمہ سنجز بانس
حضرت عائشہ ہس کھٔژ شرارت أمۍ تُل یہِ بانہٕ تہٕ ژھُنُن پھٹرٲیِتھ صاحب صٲبن پیوٚو یہِ سامان پتھر یہِ اتھ منٛز ماز اوسا کیاہ اوسا یہِ پیوٚو پتھر حضرت عائشہ ہس کُن چھُ وٕچھان صحابی تِم چھِ وٕچھان رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ دوٚپ مےٚ پرواے چھُنہٕ کینٛہہ تُہنٛزِ ماجہِ آیہِ غٲرت تُہنٛزِ ماجہِ گوٚو نہٕ برداشت میون أمۍ سلمہ سٕنٛدِ گرِ بِہُن تُہُنٛد ییٚتہِ بِہُن دعوت حٲصِل کَرٕنۍ أمِس گوٚو نہٕ برداشت کینٛہہ تُہنٛزِ ماجہِ آیہِ غٲرت اَمہِ پتہٕ کٔر رسول اللہ صلی اللہ علیہ وسلم کٲم حضرت عائشہ سُنٛد بانہٕ تُلُکھ نوٚو بانہٕ یہِ دِتُکھ أمِس سلمہ ہَس اور أمِس سلمہ سُنٛد پھُٹمُت بانہٕ اَتھ کوٚرُکھ واٹھ یِہوے دِتُکھ حضرت عائشہ وارٕ کٔرۍ زیو غور کرنٕچ کوٗشِش اَتھ منٛز چھُ نسایی 3693 اسلام 363 چھُ کٔرۍ تو چیک وٕچھ تو بہٕ معاف حضرت عائشہ دَپان بہٕ اوسُس پَتہٕ بانہٕ یوٗز کَرنہِ گوٚو أسۍ کوٗتاہ غلط کَنسیپٹ چھُ اَسہِ کۭژاہ غلط فٲمی چھِ اِسلامَس منٛز ژایمٕژ اَسہِ کۭژاہ غلط شوشِش لُکَن منٛز ترٛٲمٕتۍ اَمہِ باوجوٗد چھِ بیٚیہِ اَکھ غلط فٲمی اَکھ سُہ گوٚو ہے کھڑا نَسا ہٮ۪کو پٮ۪نٛٹ لٲگِتھ کینٛہہ کھڑا چھُ نَفر یا ٹرٛاوزَر چھُ یا یَزار چھُ یا باقٕے کانٛہہ چیٖز چھُ یہِ نَسا ہٮ۪کو أسۍ کھڑا کھڑا لٲگِتھ کینٛہہ گۄڈٕ چھُ پَتھر بِہُن کھڑا لٲگۍ تَن پَتھر بِہِتھ لٲگۍ تَن اَسہِ پے کُن سہارٕ لاگُن چھُ لاگنُے اَتھ منٛز کُس ہرجا چھُ یہِ کُس دیٖنا چھُ تُہۍ وَنان تُہۍ ہے غٲر کٔرِو پاگل ہے یہِ کیاہ اِسلاما چھُ ہے یہِ کُس اِسلاما چھُ یہِ کیاہ دٔنٛدرا وَنان یِم کیاہ دٔنٛدرال جیا وَنان یِم اَسہِ نے سَمجھی یِوان کینٛہہ یہِ کیاہ پاگل بنا وَنان یِم چھِ دَرس شِیَن ہُنٛد قول شِیَن منٛز تہِ چھِ قٕسم اکھ گٔے اِسنا شریا بیاکھ گٔے اَصٕل شِیا یِمن منٛز زیدی شِیا تہٕ اِسنا شریا یِم چھِ زٕ قٕسم شِیَن تہِ چھِ قٕسٕم واریاہ قٕسٕم چھِ شِیَن اکھ گٔے یِم اِمامت مانان چھِ بیاکھ گٔے تِم حضرت علی یَس پیغمبر مانان خۄدا مانان یِمن چھِ واریاہ قٕسٕم اَتھ منٛز چھِ اکھ قٕسما سُہ یِم زَن یِم پرٛپوگنڈا پھٔہلاوُن چھِ اِسلامَس مُتعلِق یِم زَن یِم غلط فہمی پھٔہلاوُن چھِ پَنٕنۍ ہنٛگ تہٕ منٛگٕے تِم نہٕ کُنی چھی یہِ کہیٖنۍ پے ثابت نہیں ہے اَمہِ پَتہٕ چھُ بیاکھ اکھ مسلہٕ ہے اِنسان ہے زَنان مٲنِو نہ سا ہے کھڑا کھڑا مَس تھٲیِتھ بنٛد کینٛہہ جوٗڑٕ نہ سا ہے کٔرِتھ کینٛہہ زَنان مٲنِو کھڑا کھڑا یہِ کھڑا کٔرۍتَن پَتھر بِہِتھ کٔرۍتَن مَس چھُ بنٛد تھاوُن یہِ مَس یَلہٕ تھٲیتَن بنٛد تھٲیتَن ژےٚ یاد اَسہِ کیاہ اَتھ سۭتۍ یہِ چھِ أمِس پَنٕنۍ اکھ مرضی اکھ ییٚمہِ پٲٹھۍ خۄش یِیَس تِتھ پٲٹھۍ کَرِ یہِ کون سی بات یہِ کُس اِسلام چھُ یہِ کُس دیٖن چھُ یہِ کیاہ وَنان چھُکھ ژٕ گٲرَن یِمنٕے مَسلَے ٲسۍ چھیڑٕنۍ یِمنٕے کَتھٕے ٲسۍ کَرٕنۍ مگر ییٚتٮ۪ن چھُ وَنُن ضروٗری تِکیازِ یہِ چھُ مُسلمانَن اَندَر غلط العام اَمہِ پَتہٕ چھُ بیاکھ اکھ دَپان ہے اگر راتھ کیُتھ آوُ مُسافِر أمِس نَسا دیٖزیو کھیوٚن چیوٚن مُسافِرَس دیٖزیو نہٕ راتھ کیُتھ کھیوٚن چیوٚن کینٛہہ یہِ بہت ہی غلط بات مُسافِر آو بِچار أمِس چھُ بَچہِ راتھ کیُتھ آو یہِ پوٚژھ آو گَرٕ یہِ تہِ چھُ اکھ مُسافِر مُسافِر اوس سفر کَرَن وول یہِ تہِ آو گَرٕ یہِ تہِ چھُ مُسافِر ییٚمہِ ساتہٕ بہٕ گوس کُنہِ جایہِ نٮ۪بر پَرنہِ یا بدل کُنہِ معاملَس اَندَر مےٚ لٔج بۄچھِ بہٕ سۭتۍ اوس کٲنٛسہِ گَرَس راتھ کیُتھ وۄنۍ پرٛاران میٲنۍ بۄچھِ پرٛاران صُبحن تام ہے نہ سا اِسلامَن چھُ ووٚنمُت أسۍ دِمو نہٕ راتھ کیُتھ کینٛہہ ہے کون سا دیٖن ہے ہے کُس سا دیٖن چھُ یہِ چھُنہٕ کٕہٕنۍ دیٖن اَتھ چھُنہٕ کٕہٕنۍ واٹھ اِسلامَس سۭتۍ بلکہِ رسول اللہ صلی اللہ علیہ وسلم چھُ آمُت بۄچھِ ہَتٮ۪ن کھیٚوان تہٕ چاوان پانہٕ روزان روزدار فاقگی ہُنٛد شک نہٕ پاوان رحمتن للعالمین یہِ چھا اِسلام چون اِسلام نہٕ یہِ چھُنہٕ وَننٕے اکھ مُسلمان چھُ فاقہٕ یہِ آو چون گرٕ اکھ أکِس مُسلمانَس چھِ ضروٗرت یہِ آو چون اَتھٕ دورنے دوٚپنے ہے مےٚ دِتہٕ کینٛہہ سامان ژٕ چھُ دوٚپُن نہ کالچن چھُنہٕ اِسلام دِوان اِجازت کہیٖنۍ پے ثابت نہیں اَتھ چھنہٕ کٕہٕنۍ حقیٖقت کویی حقیٖقت نہیں اَسہِ ہمسایَس ہیٚکہِ ضروٗرت پٮ۪تھ رِشتہٕ دارَس ہیٚکہِ راتھ کِژھ ضروٗرت پٮ۪تھ ہے گٲڑۍ دِ تامَتھ بٮ۪مار پیٚو فلٲنی ہے اَتہِ دِتہٕ رۄپیہِ ساسا مےٚ پیٚو فلٲنی بٮ۪مار مول یہِ مول پرٛاریا صُبحن تامَتھ وۄنۍ چھُ اَتہِ مُسلمان بَسان صُبحن تامَتھ چھُنہٕ یہِ دِوان پونٛسہٕ وونٛسہٕ کینٛہہ یہِ پرٛاریا صُبحن تامَتھ ہاٹ اَٹیک گوٚو نَفرَس أمِس تَیار ہاٹ اَٹیک ہے پونٛسہٕ دِسا بہٕ نِمَن شامَس تامَتھ بہٕ نِمَن کوٚت تامَتھ ہَسپَتال نِمہَن بہٕ یہِ چھُ دَپان نہ شامنَس ہیٚکی نہٕ مُسلمان دِتھ یہِ دیٖن ہے یہِ آپ غیروں کو کیٛاہ پیغام دینا چاہتے ہیں اَتھ چھَنہٕ کٕہٕنۍ حقیٖقت اِسلامَس اَندَر کویی حقیٖقت نہیں ہے اِس کی اَمہِ پَتہٕ چھُ بیٛاکھ اَکھ مَسلہٕ اَکھ اَمہِ پَتہٕ چھُ بیٛاکھ اَکھ مَسلہٕ سُہ گوٚو یہِ ہے أسۍ نَسا ہٮ۪کو مُمبَے چاہے سُہ قٕسم مۄکلیو مگر وۄنۍ چھِ تھوڑا بہت کُنہِ ساتہٕ آسان مےٚ وٕچھ اَکھ چیٖز ییٚلہِ ؤرِ آسان چھِ پَتہٕ دَپان اَتھ مہٕ دِیِو آب کینٛہہ دَپان یہِ ژھٮ۪ورٲو یہِ بیلو سۭتۍ اورٕ یورٕ کینٛہہ تامَتھ کٔرِو خۄدارا اِنصاف کی بات یہِ قٕسٕم دیٖن چھُ أکِس نَفرَس پھُٹ گَرِ بَم أکِس نَفرَس پھُٹ گَرِ نار أسۍ دَپہوس اَمہِ ساتہٕ تہِ دَپہوس نہ بیلہٕ سۭتۍ تہِ ہورٕ یورٕ گَرِ پھُٹ گیس مٔٹ دَپہوس نہ بیلہٕ سۭتۍ تہِ ہورٕ یورٕ یہِ گژھِ أمِس سۭتۍ ٹھیٖک توٚتامَتھ آسہِ عالم دوٚدمُت یوٚتام أسۍ بیلہٕ سۭتۍ دِمو ہے کون سا دیٖن ہے ہے وٕرِ مَسا ژھٮ۪ورٲیِو آبہٕ سۭتۍ کینٛہہ اَدٕ یَتھ دِیِو بیلہٕ سۭتۍ پونٛسہٕ کہیٖنۍ پے سَر تَتہِ آسہِ نہٕ وٕرے تَتہِ اوس یہِ قٕصَے تَتہِ اوس یہِ کَنسیپٹ یِہوے مَسلہٕ چھُ ہے چِراغ ہَم پھوٗک مار کے نہیں بُجا سکتے
یہ زن ژونگ یا مومبت آن گر پاور گو وی ژونگ زال دپان ہے لالٹین میں چھو ہم سی کی ات کرو آکسیجن بند تو کرو بند یہ کون سا دین ہے پھوک دے چھور ات کت پہ چھور ات زالو پانس اگر وی بدل کن سور بدل کی تھی دس ہوٹ ویٹ دس کن سو تی گو تھی وہ بھی تو پھونک ہی مار رہا ہے چاہے بدل کن طریقہ تو پھونک ہی مار رہا ہے کوئی دین نہیں ات اندر کہیں تہ اسلام ات متعلق دلالت کرم اسلام چن چیزن کنسپٹن سپورٹ کران ام پتہ بیاکھ مسلہ دپان ہے اندھیرے میں کھانا کھانا منع اس نسا ہکو نگٹس من بت کھیت کی چائے چھت کی گوڑ گھ گاش آسن اس کی کوئی دلیل نہیں ہے کن جائے ام کت دلیل البتہ وی میں گاڑ سو پہ دم بہ اگٹ کھن یوتام ہٹس آوم سہ کوٹ توتام ووت ہسپتال اوے موجود گھر مسلمان وچن وار اوے موجود آیا ورنہ یہ سانے بزرگوں اسلام نے کہ بزرگوں ہے گاشس گھس کن بات کیا ہو جی نائٹ پھل نظر نہ سڑی نائٹ پھل زنا سڑی سے دی مس ال دوس اخ نفر ا یوز بٹو فائدے بات کہیں ات گئی کم یوز نمبر کن فائدے بات ا کن چھ ہون لنگ کو پاور ا کن چھ ہون لمن مین چھ لمن یم چیز ہکن گھس اوے موجود چھ اینگٹ گھس نہ کن کہ باقی اسلام میں اس کی کوئی موانعت نہیں ہے بلکہ رسول اللہ صلی اللہ علیہ وسلم ہند وقت اکس صحابی یہ جمعہ یت مزہ تو خاموش اگر اجتماع مکر صاحب سوال یہ جمعہ رسول اللہ صلی اللہ علیہ وسلم سند وقت صحابی اخ صحابی آو درخت مت بیس صحابی نش بہ بوش مے کھیون صاحب صبس باشو امس باشو پنہ جائے یہ زیادہ بوچھمت امس گھس گال گھن کھینس ام چھورو ژونگ دپن زنان ژونگ چھوراو ام پتہ ان گرس من یہ تھی تھی سان سے یوتھ کھیون تاکہ امس گھس نا گھن کن قسم پرابلم امس گھس نہ کن قسم پرابلم گھن کہ یہ کھی آرام سان چی یہ اوے موجود چھ اسلام ات ممانت کر اسلام اگٹ کھینس ممانت کر البتہ وی تیس سین اگر دال تک پرواہ کی سب پانے بون وی میں گاڑ سین ات کوڑ نیران یہ میں ہٹس توے موجود وچت پہ یہ گھس مسلمان ذہن تاون البتہ ممانت اسلام کہیں کرم ات چیزس ام پتہ بیاکھ اک مسلہ سہ گو یہ اگر ہسا نبر کن بوٹ چھوت الٹ پلٹ یوتان بہ یہ ٹھیک کر خبر کی تا گھس اگر نہ بہ یہ ٹھیک کر خبر کی تا گھس بلکہ واریاہو یم زن بڑ بڑ ہم علما تمو تہ ونمت ہے اگر بوٹ وچھو کن جائے الٹے یہ تھزو سیود نت گھس نہ کھین یہ گئی تم واٹر شاپ کھدیس تم گئی تم فیس بک کھدیس اگر یہ صحیح بات تم نے دس لوگوں کو شیئر نہیں کی تو کل رات تک یہ کل رات تک وہ اگر تم نے یہ شیئر کر لی تو تمہیں بہت بڑی خوشخبری ملے گی بہت گوڑ کر سو ڈیلیٹ تو کیا اگر پتہ گھس تہ سو حضرت اللہ جل شانہ تیل کس ایمان مسلمان اس کی کوئی دلالت نہیں ہے بوٹس کیا میسج واس ہے بوٹس کیا میسج واس خدا رکھ سا بتل بوٹ لگاؤ ہوت ات کیا میسج واس ات دینس من کہیں تاٹ یم چیز اسلام کنسپٹ یم چیز اسلام بیان کرمت کن جائے ام پتہ بیاکھ اک مسلہ سہ گو یہ ہے گرس من مسا ہیکو راتس تھت کوڑ کرکٹ کی گرس من ہیکو نا راتس کوڑ کرکٹ تھت کی ام سا یو غربت امریکان کر ڈسٹ بن انٹروڈیوس تمو تھو گھر اندر تیل گھن تم غریب آس سعودی مز عید بڑ ڈسٹ بن لگ تم گھن غریب آس غریب ٹھ تو بہت غریب ٹھ تو بہت نبر کن لس ترا کل وٹس پہ غریب ٹھ تو بہت نبر کن ترا لکنس آنگنس من لس ہم اندر کن تھا ڈسٹ بن مز تم گرین تم امیر گھس مسلمان وار سمجھن یم چیز اسلام بیان کرمت اس کی بھی کوئی حقیقت نہیں ہے آرام سان ڈو سا اندر کن تھا ڈسٹ بنس من لس سون سن سا ترت وی کٹ سات پان کھانا رات کتھ چھن ترت اس کی کوئی دلیل نہیں ہے کوئی حقیقت نہیں ہے ام پتہ بیاکھ اک مسلہ ہے کھڑا نسا ہیکو تریش چھ کھڑا ہیکو نہ تریش چھ اس کی کوئی حقیقت نہیں ہے البت صحاب پنہ جائے سوچن کوفس اندر اس صحابن پنہ جائے کنسپٹ تم دپان کھڑا تریش ہیکو نا چھ تمہن باسان یہ ممانت تمہن باسان حرام ام پتہ بیٹھ حضرت علی رضی اللہ تعالیٰ عنہ سہ پتھر بہت خطبہ ہیٹ پتھر بہت وار کرزیو سمجھن کوشش پتھر بہت یہ ون دپان ہے یتنس آسانی گھس پتھر بہت چن تیل چین پتھر یتن آسانی گھس کھڑا چن تیل چین کھڑے حضرت علی پتھر بہت پتھر حدیث
پتہ روز بہت ام پتہ انون تریش گلاس پتہ وت تھود کھڑا ترون تریش تو لاجن چین دپنک تہو واسن یہ کھڑا تریش چن حرام حضرت علی فرما بلکہ میں نے رسول اللہ کو ایسا کرتے ہوئے دیکھا ہے میں نے رسول اللہ کو ایسا کرتے ہوئے دیکھا ہے تمہار کورمت یت پہ گو کھڑا تریش چن تھی ممان کھڑا پتھر لفظ تریش چین دہس گھر ٹور لیٹر تریش چمین تک جسمس خرابی کھڑا چھ تریش پتھر پیت تریش کوئی ممانت نہیں ہے اس کی اسلام ام پتہ بیاکھ اک مسئلہ سہ گو یہ فقیر سے روٹی خرید دیجیے اے فقیر سے روٹی خرید دیجیے یہ غلط کنسپٹ اس مثال ون بہت یہ اسلام آباد اخ بہان تک کاندر وانس پہ لک گھن حضرت مے کر دسخت حضرت مے کر دسخت یہ پاگل مجنون پہ تور پھکہ لگان دپان اتنی دسخت کرتھ ون فقیر سے روٹی خریدنا فقیر سے روٹی خریدنا ام سی یو تھی گھر امیری اخ فقیر پکان یپر امس ٹچہ شیرا فقیر وانا یہ بچھون آ پاگل آمس ہسا ایزو ٹوٹ تھی گھو آباب تھی گھو برکت اور مے افسوس افسوس اہل حدیث علماء کران یہ واقعہ بیان پیڑن پہ دپان بہلول دانا ہارون رشید سن وقت یہ ہارون رشید نے خاندارنہ بوائے زبیدہ ام ہسا کر کام بہلول دانا پاگل یہ مجنون امس دپم ہے بہلول کیا کران یہ ٹوٹ ونان یہ بنا مکان میچ مکان سکو مکان دس بہت جنت بنا دس کنکھا دس آ بنان دس کتس دس پانچن درہمن یا چورن درہمن کتس آم تل تو دس ام دس مکان امت وش ام پتہ آو شام ہارون رشید خواب ہارون رشید وچ ام سن زنان زبیدہ نچن جنتس مز ہارون رشید نی ام ون پنہ خاندارنہ دلیل کیا دس مے ہوت بہلول دانا تمس ہت مے مکان مل اللہ تعالیٰ دت مے جنت تم بدل یہ گو صبح دس ہے بہلول کنکھا یہ مکان دس آو کنان دس اکس سال کر ہارون رشید دس نا ہارون رشید گیس نا جنت یہ غلط بات ہے باور سین چوٹ پت ونگ واقعات پیڑن پہ ان کی کوئی دلیل نہیں ہے کوئی حقیقت نہیں ہے اے زبیدہ ہے زبردست خاتون اسلام مز ہارون رشید اور زبردست شخص اسلام مز عباسی دور یم زن کام کر تم وقت یمو زبیدہ نہر بنو مدینہ کن بنو زبیدہ نہر انجینئرنگ ٹیکنالوجی ہندس دنیا واریہ بوڑ کمال زبیدہ ہن کمال یم زن سہ نہر بنانو تمس ہسا عیز پرسا سہ ہے باورس چوٹ غلط بات اسلام میں پھیلائی گئی ہے ات لگ کن قسم واٹ اسلام اچھا کہیں حقیقت اسلام ام پتہ کرہ بہت بیان مگر مے وقت دون اجازت کی کیونکہ مے سنیرو کن نظر مے بدل اخ موضوع تھی بیان کرن اس پہ گوڑے وون تھی مینس موضوع آن زس اخ گئی گوڑے غلط فہمی بہ کرہ بیان اگر پتہ وقت بچو بہ کر ان شاء اللہ بیان مگر